تقدیٖرو مےٚ وَنیٛاوٕے پرٛار لَگیوواے۔ ژٕ نہ پرٛاریوکھ یہِ کوٚرتھم پھرٛاڈ لَگیوواے۔ مےٚ وَنہِ ٲسٕم بیوٹی جانس خدمت کرنَے۔ وُنہِ ٲسٕم بیوٹی جانس خدمت کرنَے۔ بہٕ نہ دزٕ ہا دوزٕ کِنہِ نار لگیوواے۔ وُنہِ ٲسٕم بیوٹی جانس خدمت کرنَے۔ اوٚش وول تھم اوٚش وۄتھے مالٮ۪ن لگیے۔ بہٕ نے لگہٕ ہا گنڈٕ باپارسٕے۔ تقدیٖرو مےٚ وَنیٛاوٕے پرٛار لگیوواے۔ ژٕ نہ پرٛاریوکھ یہِ کوٚرتھم پھرٛاڈ لگیوواے۔ جناب، مُبارک چھُ، جناب گاٹا، مُبارک چھُ۔ سلامت۔ ہے، مُبارک کتھ چھُ؟ یہِ ہا کوٚرُے مےٚ فِکٕس، ہا کوٚرُے مےٚ خانٛدر۔ فِکٕس کوٚرتھا مےٚ خانٛدر؟ زنانہ کٔرمٕژ، ہوٗر ہِش کٔرمٕژ۔ کتہِ چھے؟ سۄ چھِ برابر چانہِ شکلہِ ہِش، زَن چھِ چٲنی ڈُپلِکیٹ۔ نہ، میون ڈُپلِکیٹ کتٮ۪ن تھٲے مےٚ یور؟ نہ، سُہ خانٛدر۔ مےٚ چھےٚ پنٕنۍ پاے، میون ڈُپلِکیٹ چھُنہٕ یور اَنُن۔ سۄ چھِ اُتراکھنڈ پٮ۪ٹھ أنۍ مےٚ، اورٕ نہ بنی نہٕ مےٚ کِہیٖنۍ۔ وَلہٕ وۄنۍ کیٛاہ، یِم چانہِ شکلہِ نہ بنہِ نہٕ اورٕ کٕہٕنۍ۔ یِمنٕے اُتراکھنڈ کٮ۪ن لگہٕ بہٕ، بیٚیہِ کٕمن لگہٕ بہٕ؟ اُتراکھنڈ کٮ۪ن لگہٕ بہٕ۔ دوٚپمَے نہ، وۄنۍ تٔمۍ ہا دوٚپُے گۄڈٕ یی نہٕ سمکھنہِ، ادا گژھے بہٕ تور۔ کر چھُ گژھُن؟ نہ، ییٚمہِ ساتہٕ ژےٚ خۄش گژھی، ژےٚ مےٚ نہ، بہٕ گژھٕ فون تَمہِ ساتہٕ تہِ۔ پَکھ، ژےٚ سۭتۍ یِمہٕ بہٕ اَپٲری، ژےٚ سۭتۍ گژھٕ بہٕ۔ نہ، مےٚ سۭتۍ کَتہِ یَکھ کُنُے زَن گژھٕ، بہٕ کیٛاہ کَرے تَتہِ؟ گژھُن کوٚت چھُم؟ نہ، پَتہٕ کَرَس نا بہٕ فون، تیٚلہِ کَرے بہٕ فون پَتہٕ۔ اچھا، تُل، ٹھیٖک چھُ۔ بیٚیہِ بوز نا، باقٕے چھُکھا ٹھیٖک؟ ہے، کیٛاہ وَنان؟ ژٕ کیٛازِ نِکراوان پانَے گنٛڈٕ؟ سۄ آسہِ گٔے نۄش مالیُن۔ سۄے مےٚ یَوَے ٲس گٔمٕژ، تَنہٕ آیہِ نا وۄنۍ سۄ۔ سۄ کَتہِ چھِ یور یِوان؟ سُہ کَتہِ چھُ، نیٚچوٗ کَتہِ چھُے؟ خبر کوٚت گوٚو سُہ ژیرٕ یَگ۔ سُہ کَتہِ گوٚو سُہ ژیرٕ یَگ؟ سُہ چھُ مگر بَڑٕ خراب نا۔ آ، وۄنۍ وٕچھ تا مٲلِس کرناوان کٲم۔ تُل، تُل، ژےٚ ہا۔ وۄنۍ دِزِ ہا خرچہٕ اَتہِ کہِ وۄنۍ فِکٕس کوٚر مےٚ خانٛدر۔ مےٚ کَتھ؟ مےٚ نے زنانٕے وٕچھ نہٕ، بہٕ تہِ خرٕچ کَتہِ نہ دِمہٕ؟ گژھٮ۪کھ نہ، آز گژھٮ۪کھ نہ سَمکھٕنۍ، ماجہِ ہٕنٛز ریٚچھِ سۭتۍ پوٚز۔ نہ، ییٚلہِ بہٕ گۄڈٕ وٕچھن سۄ میٖم، پَتہٕ دِمے ژےٚ بہٕ چانہِ خرٕچ۔ شکلہِ ہُنٛد قسم چھُسَے پوٚز وَنان، وۄنۍ دِ کینٛہہ خرچہٕ تہِ توتہِ۔ کَرٕ بہٕ خۄش۔ نہ، مےٚ تہِ گوٚژھ نا کٲم نیرٕنۍ۔ خانٛدر پَتہٕ دِمے ژےٚ بہٕ۔ نہ، خانٛدرٕ پَتہٕ کیٛاہ، توتہِ گٔژھٕم نا کٲم نیرٕنۍ۔ اچھا، اَنہِ یہِ کُن۔ کِراے چھَم نا لَگان۔ اَنہِ یہِ کُن یہِ۔ نہ، اَتھ منٛز کیٛاہ، یَتھ منٛز کیٛاہ دِ سیوٚدُے، بہٕ وٕچھٕ نا۔ نہ، نہ، یہِ چھُ گژھان، یہِ چھِ نظر لَگان۔ ہے، یہِ کُن یہِ۔ تُلہٕ ترٛاو یَتھ منٛز۔ کوٗتاہ ترٛوو؟ نہ پانے بتہٕ مےٚ پٮ۪وان رَنُن تہٕ پانے پٮ۪وان کَرٕنۍ چاے۔ کٲشرٮ۪ن ہٕنٛز مےٚ تسلا گٔے تہٕ مےٚ کِس وٕچھتو بہرِ باے۔ نہ کٲشرٮ۪ن ہٕنٛز مےٚ تسلا گٔے تہٕ مےٚ کِس وٕچھتو بہرِ باے۔ یتھ زن خرچہٕ آسی کم، نیوٗلا پوٗر تہٕ لپٹن چاے۔ ژٕ ہا چھُکھ پانہٕ بِہِرۍ کوٚٹ، ژےٚ ہاو شُبی پنجٲبۍ باے۔ کَتھ خبر چھی؟ کیٛاہ چھُے گوٚمُت ژےٚ؟ ژٕ کیٛازِ چھُکھ آسان دۄہَے وَنان ییٚلہِ بہٕ؟ مےٚ حظ چھِ زنان کَڑٕنۍ، زنان۔ زنان ہو؟ آز ٲس أمِس بیوٹی جان یور۔ کۄس چھِ بیوٹی جان؟ اے، مٔنٛزِم رٲنہٕ ہاو، کیٛاہ چھُ تٔمِس ناو؟ رینو یۄس یَوٕ آے؟ آ، سۄ ٲس تٔمِس یور۔ پَتہٕ کیٛاہ ووٚنُے؟ وۄنۍ کیٛاہ ووٚنُے؟ موج وٕچھنہِ گژھے بہٕ۔ آز نمبر چھی؟ نہ، نٔو زنان کَرِ۔ آ، نٔو زنان کَرنہِ وٕچھنہِ گژھُن مےٚ۔ ژٕ یِکھ مےٚ سۭتۍ کِنہٕ بہٕ گژھٕ پانَے؟ ژٕ یِوان یِم یا سۭتۍ؟ اَوا، مےٚ یِیِو سۭتۍ، بہٕ کھوژٕ تَتہِ۔ ہاو۔ مےٚ چھُ وۄنۍ ٲسۍ نا رِجیکٹ کران ژےٚ تَتہِ۔ مےٚ کیٛاہ رِجیکٹ کَرِ؟ دَپان، سۄ چھِ کَتہِ، اُترا چھِ کَتہِ، اُترا۔ اُتراکھنڈٕچ آسی سۄ۔ اَوا، تَتہِ چھِ کَتہِ ناو۔ مگر سۄ آسی بِہِرۍ باے۔ او نا، بِہِرۍ باے نے آسہِ نہٕ سۄ۔ سۄ اُتراکھنڈٕچ آسی بِہِرۍ باے، نَتہٕ کیٛاہ آسی؟ تَتہِ چھا بِہِرۍ بَسان؟ وَلہٕ وٕچھو ییٚلہِ آسہِ، پَتہٕ کَرٕ نا بہٕ رِجیکٹ تیٚلہِ۔ گۄڈٕ چھُنا اَکھ چیٖز وَڑ۔ کیٛاہ ہاو؟ چٲنۍ شکل چھِ وَنان، ژےٚ چھِ اُتراکھنڈٕچ تہِ کَم۔ ژےٚ گوٚژھُے آسٕنۍ ہُتِچ ساوُتھ افریقہٕچ۔ کَس نمبر چھِ؟ سۄ شوٗبی ژےٚ۔ ساوُتھ افریقہ، سُہ کَتہِ گوٚو؟ سُہ آیہِ اور ساوُتھ افریقہ، تَتہِ چھِ ژےٚ ہی گُرا آسان تِم۔ ہاو؟ اَوا، بہٕ نیرَے۔ سا بہٕ رُت۔ ہیلو۔ ہیلو۔ ؤنِو سا۔ مےٚ دوٚپمَے، وَلہٕ یہِ چھا یور، مےٚ ووٚنُے مےٚ ووٚن۔ وۄنۍ چھا وٕنکیٚنٕے یُن؟ اَدٕ کیٛاہ، تیٚلہِ کَرو یہِ پَتہٕ۔ آ، وَلہٕ، أسۍ یِمو۔ زیادٕ لیٹ گژھِ۔ بہٕ اَنَے سُہ، بہٕ اَنَے سُہ ژھٕنہِ مۄنٛگُر تہِ۔ سُہ اَنو، وَلہٕ جلدی، سُہ آسہِ ییٚتٮ۪س پرٛاران۔ مَلہٕ باغس چھِ سُہ پرٛاران۔ آ، پَنُن ژھٕنہِ مۄنٛگُر اَنَے بہٕ سۭتۍ یوٗرۍ۔ وَلہٕ اَن نہٕ سُہ تہِ أنۍ زِ سۭتۍ۔ او میٛانہِ کِلا، او گڑ لے کے ہڑیا توڑ گئی ہے۔ اوہ، اوہ۔ کِرن بہٕ لٲجنَس شِنہٕ کِس طوٗفانَس، مےٚ ہا گوٚو پانَس لڑکانٮ۪ن سوٗر۔ خانٛدر کرنہٕ، خانٛدرس سۭتۍ کُے مُصیٖبت مےٚ تُلُن، یہِ چھِ گژھان اورٕ نٔنی۔ واتہِ ہا وۄنۍ یور جلدی۔ او، تو ہی السلام علیکم، السلام علیکم۔ رینا نے بولا تو ہی ہے کیا؟ میرے، ژٕے چھکھا؟ ہاں، میں ہے۔ رینا کیا بولا کہ تو کیا؟ ژٕ چھکھا کٲشِر؟ نہ، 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 میں اتراکھنڈ کے آتا۔ ژےٚ چھا خانٛدر کرُن مےٚ سۭتۍ؟ ہم کا کرنا ہوگا خاندر کاکا سے۔ اچھا، تۄہہِ آسہِ مےٚ سۭتۍ کرُن خانٛدر، ٹھیٖک۔ اَلے، بہٕ چھُس ما گینہِ، یُکُن دِ نظر۔ ہم کا نہ ہوتا گینہِ وینہِ، وہ کا ہوتا؟ بہٕ چھُس یِم پھُچی ما آسان، پھُچی، پھُچی۔ او، تو کام کیا کرتا، کام؟ گھر کام کرتا۔ تو گھر کا مطلب کیا ہوتا؟ زنان کام، زنان بولتی پلو چھلتا تم، میں خود چھلتا۔ یہ کا سسرا چھلتا گھر میں پلو؟ سُہ، ہاں، میں زنان، یہِ نیٚچوٗ اکھ چھُم۔ تو مجھ سے کرتا تو خاندر، پھر تو کرتا عیش۔ آ، یِن پتہٕ زبان ڈلی لاسٹس۔ تۄہہِ چھو کاسہِ نٮ۪بر پٮ۪وان، تۄہہِ چھو پتہٕ زبانٕے ڈلان، تۄہہِ زنانن۔ نہیں زبان ڈلتا، تیرا شکل ہمارا۔ کٔرٕم سۄ کاسہِ نٮ۪بر کانہِ نۄش، تٔمۍ تہِ ڈٔج زبان، یِتھ کٔنۍ لوٚگ بانہٕ چھلناونس۔ پچھلا بوائے فرینڈ جیسا تمہارا کا شکل ہوا ہوتا۔ اچھا، ژٕ وَن تہٕ مےٚ کَتھ اکھ۔ تو گۄڈٕ بوز تا، تو کیا کرتا؟ اچھا، وَن ژٕے، وَن ژٕے۔ تو زن باستا ہمارے اتراکھنڈ کا جیسا تیرے شکل کا بہاری ہوتا۔ نہ، یوٗت چھُس بہٕ پرٛون۔ مےٚ ٲسۍ وَنان گَرِکۍ، ژٕ چھُکھ اختابُک اَڑٕ۔ ہاں، اختاب کا اڑ ہوتا، کالی کالی اڑ ہوتا۔ ژےٚ چھا پَے، ییٚلہِ بہٕ اَکہِ دۄہ بِہار اوسُس نا، بِہارٕ۔ ہاں، ہاں، بولتا۔ تَتہِ چھِ تیٖژ غُربت، یُس تۄہہِ غُربت تَتہِ۔ وہ کیا غربت ہو آستا؟ ہمارا بھائی ٹانچ کھنتا لکن۔ ہتے نہ، بہٕ اوسُس تَتہِ اَکہِ دۄہ پَکان، کیٛاہ اوسُس؟ وہ ہمارا بھائی۔ مےٚ گٔے سِلِپ کَتھ تام پٮ۪ٹھ، مےٚ اوس ژورَن دۄہَن۔ بوزتا، ہمارا بھائی ٹانچ کھنتا۔ ہاں۔ وہ کماتا لچھ روپیہ أکِس ٹانچس۔ ژٕ نہٕ سٲرسٕے بَلاے بایَن وایَن ہُنٛد، ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ ہمارا بابا لکن ڈرین صاف کرتا، وہ کماتا 500 رۄپیہِ دۄہس۔ وۄنۍ ما چھکھ ژٕ ییٚتہِ آرامٕے یوت، أسۍ چھِ أمیٖر، آرامٕے چھکھ ژٕ وۄنۍ کٔشیٖرِ۔ وۄنۍ کرو خانٛدر أسۍ فِکٕس۔ تو ہاں، فکس کرواتا، ہم کا گھر آتا تو، کٲلۍ کٮ۪تھ آتا تو ہم کا گھر۔ تہٕ بہٕ۔